ژوٚٹ چھُ گُل گوٚمُت۔ تنہا پتھر پیوٚمُت۔ اَڑٕ ژوٚٹ چھُ گُل گوٚمُت، تنہا پتھر پیوٚمُت۔ واوَن چھُ لرِ ترٛوومُت۔ حٲران کٔرِتھ گوٚم۔ واوَن چھُ لرِ ترٛوومُت۔ حٲران کٔرِتھ گوٚم۔ تہِ حض زانہِ پان میون کُس توتہِ سٔنِتھ گوٚم۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚو۔ گُلڈار صٲب، تُہۍ کیٛاہ ییٚتنَس بِہِتھ کران؟ مےٚ چھُ باسان، تُہۍ چھِو نہٕ سُہ گُلڈار۔ بہٕ چھُس سُے گُلڈار، بلکہِ سُہ گُلڈار نہٕ کینٛہہ، یُس تُہنٛدٮ۪ن کتھن لبیک اوس کران۔ اچھا، تُہۍ چھِو آز بڑٕ اصل کتھٕ کران۔ بہٕ چھُس نہٕ آز کٲنٛسہِ ہُنٛد فرمان مانان۔ کٲنٛسہِ ہُنٛد فرمان مانان؟ مطلب؟ یہِ تُہۍ کران چھِو، یہِ زٲلر صٲب کران چھُ۔ اچھا، اوترٕ تانۍ اوسُکھ میٲنِس ڈیڈیَس پتہٕ پتہٕ پکان تہٕ تٔمۍ سٕنٛدٮ۪ن پھلٮ۪ن پٮ۪ٹھ پلان۔ آز چھُکھا یِم کتھٕ کران؟ آ، آ، بہٕ چھُس۔ یہِ گُلڈار چھُ بدلیومُت۔ مگر میون ڈیڈی کر بدلہِ؟ مظہر بُڈٕ ییٚلہِ کٲنٛسہِ یِوان چھُ نا، سُہ چھُ یِتھَے کٔنۍ ژھٹھ ژھٹھ پتہٕ آسان کران۔ ژٕ وٕچھ کبیٖر صٲب، ژےٚ سۭتۍ کیٛاہ انجام گژھِ برونٛٹھ کُن۔ یہِ اوسا سُہ میون موہنیوٗ گُلہٕ ڈار؟ افسوٗس، افسوٗس گُلہٕ ڈارا، یہِ چھُ سورُے خطا میون۔ یہِ چھُ میون سورُے خطا۔ یہِ چھُ یِمن میانٮ۪ن اتھن ہُنٛد قصوٗر۔ افسوٗس، ژٕ کرکھا مےٚ پٮ۪ٹھ یِم ٹسنہٕ۔ گُلہٕ ڈارا، بہٕ ترٛاوتھ نہٕ۔ اوترٕ پٮ۪ٹھ گٔیَس بہٕ پاگل اَتھ دفترَس منٛز۔ تۄہہِ چھو پتہ، اَتہِ چھُ وٕنکٮ۪س تَیَس پٮ۪ٹھ رِشوت، چپرٲسِس پٮ۪ٹھ پُلیٖس افسرَس تام۔ تہِ چھِ خبرٕے۔ اَدٕ یِمہٕ ہا بہٕ اَمہِ ڈپارٹمنٹ منٛز کٔڑِتھ ژھٕننہٕ۔ یہِ سٲرٕے خرٲبی کٔر أمۍ رِشوتن۔ تُہۍ کیٛاہ چھِو ہٮ۪متھ ہاران؟ یوٚتامَتھ رۄخسان زِندٕ چھِ، توٚتامَتھ چھُو نہٕ تۄہہِ پرواے۔ رُخسانہ، بہٕ چھُس سخ پریشان، تِکیٛازِ اوترٕ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ مُجرِم، کٕہٕنۍ تہِ قٲتِل گِرفتار سپدان۔ محمد سلطان صٲب، تُہۍ گٔژھِو وٕچھان زِ کیٛاہ سپدِ۔ انشاء اللہ تعالیٰ سپدِ رُتُے۔ مگر رُخسانہ، مےٚ وَن تہٕ، اگرے چٲنۍ ڈیڈین أسۍ ییٚتٮ۪تھ وٕچھ، سُہ کیٛاہ وَنہِ؟ سُہ کیٛاہ وَنہِ؟ سُہ چھُ اکھ قٲتِل، گۄنہَن ہُنٛد کلہٕ۔ تُہۍ گٔژھِو وٕچھان، جلدی چیٚیہِ سُہ جیلُک ہوا۔ تۄہہِ چھو پتہ، اوترٕ سمکھیس بہٕ تُہنٛزِ مٔمی۔ کیٛاہ؟ میٲنۍ موج؟ سۄ کر سمکھے ژےٚ؟ خبر ٲخٕر ما آسہِ مےٚ توٗرۍ واتُن۔ رُخسانہ، ژٕ کیٛاہ وَنان یہِ؟ بہٕ چھَس بِلکُل ٹھیٖک وَنان۔ بہٕ چھُس اکھ غریٖب۔ اوہو، غریٖب، غریٖب۔ تُہۍ کیٛازِ چھِو پانَس حقارت کران؟ غریٖب چھَس بہٕ۔ تِکیٛازِ میون مول چھُ اکھ قٲتِل۔ محمد سلطان صٲب، یہِ چھُو تُہۍ جان زِ وُنہِ تہِ چھُو میون ناو ہٮ۪وان۔ اوہو رُخسانہ، ژٕ گٔیَکھ جذبٲتی۔ اَدٕ کیٛاہ گژھِ؟ تیٚلہِ ما گٔژھِو تُہۍ اوترٕ پٮ۪ٹھ یوٗت پریشان؟ رُخسانہ، مےٚ نہ چھُنہٕ پانَس تہِ یِوان کِہیٖنۍ تہِ سمجھ، مےٚ کیٛاہ گوٚو؟ مےٚ زَن چھُنہٕ دٮ۪ماغٕے کٲم کران۔ بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ از ترٛاوَتھ نہٕ، از کَرَتھ ختم۔ وردی تہِ کھولنٲومَے۔ از واتناوَتھ پتھ کوہی کاف۔ ڈیڈی، تُہۍ کیٛاہ چھِو یہِ کران؟ گۄڈٕ چھُ مےٚ شرم یِوان تُہُنٛد ناو ہٮ۪نَس۔ قتل چھُنہٕ کرُن۔ تۄہہِ چھُو نا عادت گوٚمُت قتل کرنس؟ رُخسانہ، رُخسانہ، ژٕ ترٛاو مےٚ تھپھ یَلہٕ۔ ژٕ ترٛاو مےٚ تھپھ یَلہٕ۔ از پھسیو یہِ کبیر زٲلدار نِس اَتھس منٛز۔ پکھ، پکھ۔ یاد تھٲیزِ کبیر زٲلدارا، چون وقت چھُ سپدمُت۔ جلد از جلد یی ژےٚ قانوٗن چانٮ۪ن گۄنہَن ہُنٛد سزا۔ آ۔ یَتھ چھِ میڈم فایل۔ نیٖرِو تُہۍ۔ میڈم رُخسانہ، تُہۍ چھِو نٔوۍ نٔوۍ یَتھ ڈپارٹمنٹس منٛز آمٕتۍ۔ تہٕ تۄہہِ چھُنہٕ پتہ کہِ یہِ محکمہٕ کِتھ کٔنۍ چھُ پکناوان۔ مگر جناب، میون ڈیڈی چھُ قٲتِل۔ سُہ کیٛازِ درٛاو ضمانتہٕ ورٲے یَلہٕ ترٛاونہٕ؟ یہِ کیٛاہ سا چھَکھ ژٕ وَنان؟ سُہ چھُ چون ڈیڈی۔ تۄہہِ توٚرا کینٛہہ فِکرِ زِ ییٚمہِ پرگنُک اکھ مشہوٗر زٲلدار؟ مےٚ کیٛازِ چھُنہٕ فِکرِ تران؟ تُہۍ کیٛازِ چھِو نہٕ میون بوزان؟ میون ڈیڈی چھُ اکھ قٲتِل۔ سُہ کیٛازِ درٛاو ضمانتہٕ ورٲے یَلہٕ ترٛاونہٕ؟ مےٚ چھُنہٕ یہِ فِکرِ تران۔ اَوے پَزی ژےٚ ژھۄپہٕ کٔرِتھ بِہُن تہٕ تماشہٕ وٕچھُن۔ تماشہٕ وٕچھُن؟ بہٕ کیٛازِ وٕچھٕ تماشہٕ؟ بہٕ چھَس یَتھ ڈپارٹمنٹَس منٛز پوٚز تہٕ اَپُز نوٚن کَڑنہِ آمٕژ۔ You keep quiet, madam. مےٚ چھُ باسان، ژےٚ تہِ چھُے محمد سلطانٕنۍ پٲٹھۍ یَتھ وردی رۄخصت دِنۍ۔ یہِ وردی ترٛاوٕ بہٕ، مگر رِشوت رَٹہٕ نہٕ کینٛہہ۔ Oh, very good, very good. تیٚلہِ کَتھ چھَکھ ژٕ پیٛاران؟ میون رِزاین دیُن چھُنہٕ تُہنٛدِ خٲطرٕ جان۔ تُہۍ گٔژھِو وٕچھان، یَتھ وردی تُہۍ مکھول بناوان چھِو، سۄے وردی واتناوِ تۄہہِ اَکہِ نتہٕ اَکہِ دۄہ جہنمس۔ او میڈم، ژھۄپہٕ کر۔ دیکھو آگے کیا ہوگا۔ نذیر لالا، ژٕ کیٛاہ ہو وٕچھان؟ یا نِمہون ڈاکٹرس۔ میانہِ موجی، بہٕ تہِ اوسُس تی سونٛچان۔ مگر کٔمِس ڈاکٹرس نِش نِمہون؟ بۄنہٕ کالنی منٛز چھُنہ سُہ ہسپتال۔ توٗرۍ نِمہون، مگر۔ مگر ژٕ مہ تھٲے بَرتہٕ فِکر تَمِچ۔ دوٚپمَے موجی، سُہ چھُ سرکٲرۍ ہسپتال۔ تَتہِ چھُ مُفت علاج گژھان۔ ہَتھ تُہۍ چھُ غریٖبَن تہٕ غُرباتَن مُفتٕے دوا تہِ میلان۔ گوٚبرا، ژٕ کیٛاہ چھُکھ سونٛچان؟ وۄتھ، یہِ نِمون۔ ہرگاہ سُہ لالہٕ آو، سُہ وٕچھِ مٲلۍ سٕنٛز حالت، سُہ گژھِ سٮ۪ٹھاہ غمگیٖن۔ موجی، تَلہٕ ؤلۍ ؤلۍ دِ چایہِ پیالہٕ اکھ۔ مےٚ چھِ چایہِ ہٕنٛز سخ طلب آمٕژ۔ گوٚبرا، چاے نہ چھَنہٕ کِہیٖنۍ، بہٕ کیٛاہ دِمَے ژےٚ چایہِ پیالہٕ؟ وَلہٕ، وارٕ کارا گژھی مول ٹھیٖک، کینٛہہ پونٛسہٕ زینہِ، أسۍ اَنو گَرَس سودا۔ موجی، ییٚلہِ مول ٹھیٖک آسہِ، تیٚلہِ کیٛاہ پَرواے چھُ اَسہِ؟ دوٚپمَے، وۄتھ تیٚلہِ، وۄتھ یہِ نِمون، پَتہٕ کیٛاہ بیٚیہِ گژھِ ژیٖر۔ نِمون تیٚلہِ۔ پَکھ۔ پَتہٕ مولہٕ۔ بسم اللہ۔ خۄدایا۔ بسم اللہ۔ وارٕ وارٕ وَن۔ خۄدایا، کیٛاہ اوسُم قٕسمتس۔ پَکھ وارٕ وارٕ، پَکھ وارٕ وارٕ، پَکھ وارٕ وارٕ۔ دوٚپمَے ژٕ مہٕ بَر فِکِر، وارٕ کارٕ گژھکھ جلدی ٹھیٖک۔ میون خۄداے چھُ وٕچھان، تٔمِس یی نہٕ اَسہِ پٮ۪ٹھ عار۔ یہِ چھُ سُلُن مول۔ کیٛاہ دٔلیٖل چھِ؟ آز آو مےٚ موقعہٕ أمِس بدلہٕ ہٮ۪نُک۔ ڈاکٹر صٲب، یہِ حظ چھُ مےٚ مول۔ أمِس حظ گٔے زٕ ترٛےٚ دۄہ سخ بٮ۪مار۔ وٕچھ تو دَگہِ سۭتۍ کُس حال چھُس گوٚمُت۔ ڈاکٹر صٲب، سون گرٕ حظ چھُ أمۍ سٕے سۭتی پکان۔ یہِ کَرتن حظ مےٚ ٹھیٖک۔ ڈاکٹر صٲب، یہِ کٔرتن حظ جل جل پہن ٹھیٖک۔ غریٖبن سۭتۍ چھُ یی سپدان۔ کیٛاہ حظ چھُ وَنان ڈاکٹر صٲب؟ کِہیٖنۍ نہٕ۔ أمِس یِیہِ آپریشن۔ آپریشن؟ کیٛازِ؟ آ، بہٕ چھُس ٹھیٖک وَنان۔ أمِس یِیہِ آپریشن۔ ڈاکٹر صٲب، یہِ حظ تُہۍ جان سمجھِو، تی کٔرۍتو، مگر یہِ کٔرۍتو حظ ٹھیٖک جلد جلد پہن۔ اہن حظ ڈاکٹر صٲب، أسۍ حظ مانو، أسۍ حظ کرناوو أمِس آپریشنٕے، مگر مول کٔرۍتن یہِ ٹھیٖک۔ تُہۍ مہٕ کٔرِو میون وقت ضایع، تُہۍ کٔرِو جلدی، تہٕ أمِس کرو آپریشن۔ ٹھیٖک حظ چھُ ڈاکٹر صٲب۔ کٔرِو تیٚلہِ جلدی، نیٖرِو۔ نذیر لالا، وۄنۍ کیٛاہ کرو؟ کینٛہہ نہٕ چھُنہٕ پرواے، وٕچھو وۄنۍ کیٛاہ خۄداے۔ اچھا، بیٚہہ ژٕ تام مٲلِس نِش، بہٕ دِمے نظر۔ اکھ وٕچھے بہٕ پونٛسہٕ ہُنٛد انتظام، بیٚیہِ وٕچھے بہٕ چِٹھِ کتہِ چھےٚ أمِس باقٕے۔ یہِ اوس ڈاکٹر ونان زِ پونٛسن ہُنٛد چھُ سہلٕے، گۄڈٕ کٔرِو آپریشن، پونٛسہٕ وٕچھو پتہٕ۔ وٕچھ، موجی، آز تام چھُ یُتھ ڈاکٹرٕے وٕچھمُت۔ پٔزۍ پٲٹھۍ چھُ یہِ گوٚبُر اصل ڈاکٹر۔ ٹیسٹو ورٲیی ووٚنُن زِ أمِس چھُ آپریشن کرُن۔ موجی، مےٚ چھُ باسان، یہِ ڈاکٹر چھُ سخ قٲبِل۔ نظرِ اکہِ سۭتۍ وٕچھ أمۍ کہِ اَوس کیٛاہ دٔلیٖل چھِ۔ اَسہِ یہِ لوگ وق، نتہٕ وۄنۍ گوٚژھ خۄدا صٲب سہلٕے کرُن۔ رُت کرِ میون پاک پروردگار، تٔمِس یی نہٕ اَسہِ پٮ۪ٹھ عار۔ اَڑٕ ژۄٹہٕ چھُ گُل گوٚمُت، تنہا پتھر پیوٚمُت۔ اَڑٕ ژۄٹہٕ چھُ گُل گوٚمُت۔ تنہا پتھر پیومُت۔ واوَن چھُ لرِ ترٛوومُت۔ حٲران کٔرِتھ گوٚم۔ واوَن چھُ لرِ ترٛوومُت۔ حٲران کٔرِتھ گوٚم۔ تہِ حض زانہِ پان میون کُس توتہِ سٔنِتھ گوٚم۔ تھوونم نہٕ خۄش پانس، وۄنۍ دیونس جہانس۔ تھوونم نہٕ خۄش پانس، وۄنۍ دیونس جہانس۔ وَنہٕ کیٛاہ بہٕ بیگانس، مِسمار کٔرِتھ گوٚم۔ وَنہٕ کیٛاہ بہٕ بیگانس، مِسمار کٔرِتھ گوٚم۔ تہِ حض زانہِ پان میون کُس توتہِ سٔنِتھ گوٚم۔ کُس توتہِ سٔنِتھ گوٚم۔ کُس توتہِ سٔنِتھ گوٚم۔ دوٚپمَے، مےٚ زَن چھُنہٕ فِکرِ تَران زِ ژےٚ کیٛاہ چھُے آپریشن کٔرِتھ تہِ تازٕ۔ ٲخٕر تٔمۍ ژےٚ جل جل آپریشن کریونے۔ آے، آے، مےٚ نَے چھَنہٕ کِہیٖنۍ تہِ فرق۔ آپریشنہِ پٮ۪ٹھَے زَن چھُم أچھَن تہِ گاش گوٚمُت۔ مےٚ نَے چھُنہٕ فِکرے تَران مےٚ کیٛاہ گوٚو۔ آے۔ مےٚ چھُنہٕ پانہٕ تہِ فِکرِ تَران اوترٕ پٮ۪ٹھ۔ دَگ کیٛازِ کٔرنَے ژےٚ آپریشن کٔرِتھ تہِ؟ اَتھ کیٛاہ وجہ چھُ؟ دوٚپمَے، راتھ یُس بیٛاکھ ٹیسٹ کوٚرُتھ، دٔزِر لالَن سوٗزنَے سُہ بیٚیِس ڈاکٹرَس۔ تٔمِسٕے ڈاکٹرَس نیوٗن۔ بہٕ حض چھُس وۄنۍ یِمَن ڈاکٹرَن تہِ کھوژان۔ بہٕ چھَس دَپان، اور کِنۍ لٔگۍ أسۍ اَوٕ کِنۍ، اَسہِ چھِ گۄناہ کٔرمٕتۍ۔ أسۍ کَتہِ لاگہو ہسپتال وانَن؟ بہٕ چھَس خۄدایَس معٲفی منٛگان۔ ہرگاہ اَسہِ کانٛہہ غلطی آسہِ گٔمٕژ، تَتھ بخٕش زِ۔ مےٚ چھُ باسان، خۄداے تہِ چھُ اَسہِ پھیٖرِتھ گوٚمُت۔ تٔمِس تہِ چھُنہٕ سون آر یِوان۔ زیبٲے، زیبٲے، مےٚ حض چھُ باسان وۄنۍ بچہٕ نہٕ بہٕ۔ مےٚ حض چھُ یہِ مَرُن۔ تِمَے ژھۄپہٕ کر۔ مےٚ کُس چھُ ییٚتہِ خۄدایَس وَرٲے؟ ژۄپَتھ زی کُن۔ زیبٲے، زیبٲے، ییٚلہِ تٔمۍ ڈاکٹر صٲبَن مےٚ کُن نظر ترٛٲو، پتہٕ متہٕ بوز تہٕ سُہ کمو خوٗنی چشمو اوس مےٚ وٕچھان۔ تِتھ پٲٹھۍ اوسُم وٕچھان، زن تہِ اوس نہٕ تٔمِس کَنہِ تہِ کٲم ہیوٚن۔ دوٚپمَے، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ ژٕ چھُکھ بٔلۍ وَہمہٕ ہٮ۪وان۔ ہرگاہ نہٕ ڈاکٹر یہِ تہِ کَرَن، تِم کِتھ پٲٹھۍ سَپدَن پنٛنِس مقصدَس منٛز کامیاب؟ زیبٲے، یہِ حض چھُ مےٚ پننہِ شہمت بٲٹُس أمۍ تاو نیُن۔ خۄدارا، مہ کر یِم کتھٕ، مہ وَن یہِ۔ ژےٚ چھِ خبر کم گۄناہ کٔرمٕتۍ مےٚ۔ بہٕ ہٮ۪مہٕ خۄدایَس معٲفی۔ وۄنۍ چھُنہٕ یوٗتاہ برداش۔ دوٚپُس، میانہِ پاک پروردگارس، وۄنۍ بخچُم۔ بہٕ تارے اَپارِ کینٹیٖن منٛز ترٛیشہِ بوتل ژےٚ خٲطرٕ۔ نیر جلدی۔ وٲے، وٲے، وٲے۔ وٕچھ رُخسانہ، یِتھ کٔنۍ گوہر میٲنۍ کوٗر چھِ، تِتھے کٔنۍ چھَکھ ژٕ تہِ میٲنۍ کوٗر۔ بہٕ چھَس سٮ۪ٹھاہ خۄش زِ گوہرس چھِ گرس کُن واریاہ دلچسپی۔ سۄ چھےٚ دۄہس راتس صرف تُہُنٛدُے آسان سونٛچان۔ ییٚمہِ ساتہٕ کانٛہہ اِنسان کانٛہہ غلطی کران چھُ نا، تٔمِس چھُ تَمیُک سزا ضروٗر میلان۔ ماسٹر جی ٲسۍ وَنان زِ یُس اِنسان ہمیشہِ سچٲیی پٮ۪ٹھ پَکہِ نا، سُہ چھُ زندگی منٛز کامیاب روزان۔ مگر بہٕ چھَس نہٕ ہٮ۪کان کٲنٛسہِ بُتھے دِتھ۔ بہٕ چھَس منٛدچھان، تِکیٛازِ اَتھ منٛز چھُنہٕ میٲنِس ڈیڈی سُنٛد اَتھٕ۔ سُہ چھُ اَکھ گۄناہ گار۔ تٔمۍ کٔرۍ واریاہ گُل اَڑٕ ژٔٹۍ۔ جناب۔ کیٛاہ سا دٔلیٖل چھِ؟ یہِ حض چھُ تٔمِس ڈاکٹر سُنٛد، ییٚمۍ حض میٲنِس مٲلِس وۄکوٹنی کٔڑِتھ۔ ہتہٕ قونوٗن حض چھُ وُنہِ تہِ تماشہٕ وٕچھان، تماشہٕ گٔرۍ سٕنٛدۍ پٲٹھۍ۔ ژٕ کون صاف صاف ونان؟ ٲخٕر دٔلیٖل کیٛاہ چھِ؟ أمۍ سُنٛد ناو کیٛاہ چھُ؟ یہِ حض چھُ تٔمِس قٲتلہٕ سُنٛد نیٚچُو۔ قٲتِل سُنٛد نیٚچُو؟ اہن حض۔ یہِ حض چھُ أمِس کبیٖر زلدارُن نیٚچُو، ییٚمۍ حض واریاہ قتل چھِ کٔرمٕتۍ۔ ہتہٕ وُنہِ حض چھُ قونوٗن تماشے وٕچھان۔ تہٕ اَتھ پٮ۪ٹھ نہ حض چھُ کانٛہہ وُنہِ قدمہٕ یِوان نِنہٕ۔ یہِ گژھِ آسُن کبیٖر زلدار صٲبُن نیٚچُو۔ یہِ چھُ پنُن نفر۔ أمِس چھَنہٕ پتہ بہٕ ما لدن یہِ وُنہِ حوالات۔ نہ حض، تُہۍ کون مےٚ ونان؟ مےٚ کیٛاہ چھُ کرُن؟ أمِس حض گژھِ یِنۍ اکھ بکوٹ کڑنہٕ۔ مگر ژےٚ نِش کانٛہہ ثبوٗتا وبوٗتا؟ نہ حض، مےٚ چھُ صرف ایکس رے۔ تتھ پٮ۪ٹھ حض چھُ صاف صاف ہٲوِتھ۔ مگر سُہ کتہِ گوٚو ثبوٗت؟ ہا؟ ژےٚ کُس معنی؟ ژٕ ما چھُکھ وتہِ ڈوٚلمُت؟ ییٚلہِ حض تُہۍ ہیٚکِو اَتھ مُتعلِق پتہ کٔرِتھ، حد کُس حض کَرِ؟ بہٕ حض چھُس بڑٕ وۄمید ہٮ۪تھ آمُت تۄہہِ نِش۔ تُہُنٛد کیٛاہ حض چھُ وَنُن اَتھ مُتعلِق؟ برخُردار، ژٕ کر اکھ کٲم، ژٕ نیر گرٕ تہٕ یہِ درخواست تھاو ژٕ چندس منٛز، یہِ نہٕ وتہِ دم۔ تُہۍ چھِو سٲری مار خور، رِشوت خور۔ غریٖبن ہُنٛد حض چھُو نہٕ تُہۍ کِہیٖنۍ تہِ اِنصاف۔ ہتہٕ صرف حض چھُو بس بہٕ چھُس یِمن أمیٖرن کھوژان۔ بکواس کر بنٛد۔ ژےٚ چھے نہٕ پتہ ژٕ کٔمِس سۭتۍ چھُکھ مُلاقات کران۔ ژٕ نیر ییٚمی دمہٕ ییٚتہِ دفتر منٛز۔ نتہٕ ژھٕنناوَتھ بہٕ حوالاتس منٛز بنٛد کٔرِتھ۔ Get lost from here.